السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ حال آسہِ أمِس ماجہِ ہُنٛد، ییٚمِس زٕ گبر گٔے اَمہِ حٲدثٕکۍ شِکار؟ اکھ گُزریو تہٕ اکھ چھِ ہسپتالس منٛز زیرِ علاج۔ آز چھِ شبِ جمعہ، أمِس سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ کیٛاہ حٲدثہٕ چھُ اَتہِ پیش آمُت؟ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برٛونٛہہ کُن کتھ۔ اَمہِ سۭتۍ اکھ بوے موقعس پٮ۪ٹھ درٛاو ییٚمہِ دُنیا منٛز، اللہ تعالیٰ کٔرنَس مغفرت۔ بیٛاکھ چھُ شدیٖد زخمی۔ زٕ معصوٗم بارٕنۍ، یُس تُہۍ سکرینس پٮ۪ٹھ چھِو وٕچھان، أمۍ سٕنٛدِ خٲطرٕ کٔرِو دُعا تہِ۔ اور یہِ چھُ ییٚتٮ۪ن، وٕچھِو حظ، یِمے زٕ بچہِ چھِ ٲسمٕتۍ أمِس، یِم چھِ ییٚتٮ۪ن أہٕنٛدۍ ہمساے تہِ، وٕچھِو حظ۔ کینٛہہ چھُنہٕ پرواے، ؤنِو حظ۔ أمِس اوس مےٚ تاوَن، أمِس مےٚ تاوَن۔ أمِس گوٚو صُبحٲے واقعہٕ، أمِس مےٚ واد بِچارٕ، أمِس چھُنہٕ وۄنۍ بِچارٕ سہارٕ تہِ کٕہٕنۍ۔ کھیل کۭتیٛاہ کال گٔے یِمن؟ یِمن حظ گوٚو واریاہ ٹایم۔ اَسہِ حظ چھُنہٕ شُرٮ۪ن ییٚتٮ۪ن گِنٛدنَس گِنٛدنَس وقت کِہیٖنۍ۔ تۄہہِ کٔروٕ سرکارس زانٛہہ منٛگ، ایڈمنسٹریشنس، یِم ہسا گژھن أسۍ حظ چھِ وَنان بار بار، اَسہِ کیٛاہ سا چھُ خطرٕ، ییٚتٮ۪ن کٔرۍتو اَسہِ آزاد، کٔرۍتو اَسہِ۔ أسۍ حظ چھِ کھٮ۪نَس پٮ۪ٹھ بَسان، أسۍ چھِ یِژھٕے حالات۔ ؤلِو، ؤلِو سا۔ تۄہہِ وٕچھِو سٲنۍ حالات، اگر أسۍ یہِ آسو غلط وَنان، تُہۍ دٔپِو نہ سا، یِم ہسا چھِ غلط وَنان۔ بُتھِ چھُ دٔریاب، یِم بَچہِ چھِ نیران، حقہٕ دروازٕ تہِ چھِ گاڑِ یِوان۔ وۄنۍ وَسان اوس وۄنۍ یَتھ باغَس منٛز، گٔے زٕ گۄلاب، یِمَے پیٚیہِ گیلہٕ چَٹہٕ پٮ۪ٹھٕ۔ وۄنۍ گژھن تہٕ گژھن کوٚت؟ مہربٲنی تہٕ مہربٲنی کٔرِتھ سون اِنصاف کٔر، سون صوٗرت کٔرِتھ اَسہِ تُلتو ییٚتٮ۪ن مہربٲنی کٔرِتھ۔ اَسہِ چھِ یِوان وورا وِزِ، وور یِوان، وور کھٮ۪وان، پَتہٕ تہِ چھِنہٕ اَسہِ کُن نظر دِوان کینٛہہ۔ تَمہِ ساتہٕ اگر دَپان چھِ، أسۍ ہسا تُلو تُہُنٛد چَپلہِ۔ وٕنکٮ۪ن گٔے زٕ بَچہِ، تۄہہِ وٕچھِو اَسہِ کُن آوا کانٛہہ؟ نہ چھُ آنٛگنا، نہ چھُ نہ چھُ آنٛگُن، نہ چھُ کینٛہہ، بُتھِ دٔریاب، سُہ ما پَتہٕ نار کَرو، وۄنۍ کَرو کیٛاہ أسۍ؟ أمۍ سٕنٛز زِندگی کَتہِ بَنہِ؟ مگر وۄنۍ بَنہِ نہٕ کینٛہہ برابر۔ وۄنۍ افسوٗس چھُ خۄدایَس کُن، سُہ بہٕ بیٚیہِ کِس محلَس گژھان۔ مےٚ وٕچھ یہِ بَچہِ اوترٕ پَران، پَتہٕ مےٚ کٔرۍ باقٕے واقعہٕ۔ مگر یہِ طرف کَتہِ یہِ اوسا ییٚتی گُزریومُت؟ یہِ اوسا ییٚتی اَہَن حظ، مےٚ اوس یہِ۔ بہٕ چھَس ییٚتہِ بَسان پانہٕ پانہٕ، مےٚ بوٗز، مےٚ چھُ یہِ باقٕے واقعہٕ۔ مہربٲنی کٔرِتھ، یِمَن چھُ بِچارٮ۪ن یِہوٚے آنٛگُن تہِ یِہوٚے سورُے۔ آبہٕ بِل تہِ گٔے اَسہِ واریاہ، دُنیا گوٚو اَسہِ آبہٕ۔ السلام علیکم۔ یعنی کہِ بہٕ چھُس گُزٲرِش کران، مہربٲنی کٔرِتھ۔ بہٕ چھُس گُزٲرِش کران، یہِ چھُ مہربٲنی گُزٲرِش کران کہِ یعنی کہِ اگر میٖڈیا وٲلۍ یَتھ آمٕتۍ چھِ، یُس یہِ حٲدثہٕ چھُ گژھان آز، یہِ چھُ گژھان جناب عٲلی آز 12 بجے۔ اَمہِ برونٛٹھ چھُنہٕ گژھان زانٛہہ حٲدثہٕ، یہِ اوس آسان گیٹ، اَمہِ برونٛٹھ ییٚتہِ ٲس نہٕ گیل ویل آسان کینٛہہ، ییٚتہِ ٲسۍ بَجہِ بَچہِ۔ أمِس بِچارَس چھِ، یِم ٲسۍ بَچہِ ترٛےٚ، کٔژ بَچہِ؟ اَکھ بَچہِ چھِ أمِس گۄڈٕنیُک گُزریومُت، آز گُزرے اَسہِ بِچارَس زٕ۔ کٔژ؟ یہِ گوٚو جناب عٲلی بِلکُل، یہِ گوٚو، یہِ چھُ نَلَے۔ یہِ گوٚو تاوَن، یہِ گوٚو تاوَن، یہِ گوٚو مُصیٖبت۔ ییٚلہِ اگر مطلب أمۍ سٕنٛدِ بَچہِ نِش آسہِ ہے کینٛہہ، سونُے بَچہِ آسہِ ہے ییٚتٮ۪تھ۔ نہ، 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 یہِ گوٚو أسۍ چھِ مُسلمان قوم، یہِ گژھِ یَکجاہ پَکُن۔ یعنی کہِ ییٚلہِ جگہ پیوٗنٛت، یہِ جگہ اوس مطلب کرکٹ گِنٛدنہٕ خٲطرٕ، یہِ ہسا آو گٮ۪ونہٕ خٲطرٕ ترٛاونہٕ جناب۔ أسۍ کَتھ تاونَس گٔیے، یَپٲرۍ کِنۍ چھُ دٔریاو، یَپٲرۍ کِنۍ چھُ جناب پَتہٕ یہِ گِنٛدنہٕ خٲطرٕ اوس یِمَن تھوٚمُت اَکھ مٲدان اَکھ اوسُکھ گِنٛدنہٕ خٲطرٕ تِمَن، یِمَن اوس اَکھ اَکھ دیوار، ہُتُتھ اوس اَسہِ یِمَن دیوار، مگر اَتھ چھُنہٕ جناب عٲلی کانٛہہ، کوٚر نہٕ اَسہِ اَتھ پٮ۪ٹھ کانٛہہ سپورٹ، یہِ کیٛاہ چھُو تُہۍ کَران؟ جناب، السلام علیکم۔ وۄنۍ چھُ خۄدا صٲب سوال، وۄنۍ چھُ مےٚ ناظرین محترم، أسۍ چھِ وٕنکیٚس شالٹنگ گھاٹ اور ییٚتہِ گوٚو اکھ المناک حٲدثہٕ۔ دۄن بچن پیوٚو پٮ۪ٹھٕ یِم گیل، یِم تُہۍ وٕچھان چھِو، یَتھ منٛز اکھ معصوٗم بچہٕ یُس 6 وُہُر چھُ تُہۍ سکرینس پٮ۪ٹھ وٕچھان، اور تِم گٔے موقعس پٮ۪ٹھ ہلاک۔ اور اَمہِ پتہٕ بیٛاکھ آو ہاسپٹل کرنہٕ ریفر، اور تٔمۍ سٕنٛدِ خٲطرٕ کٔرِو دُعا، اللہ تعالیٰ کٔرِن تٔمِس شفا۔ یہِ ویٖڈیو کٔرِو شیئر تہٕ واتنٲیِو برونٛٹھ کُن، دِیِو اجازت، بِہِو اللہ تعالیٰ سلام۔ جناب، أسۍ چھِ وَنان یہِ عرض کران ساروِیو لُکن۔ شہر سرینگر کے شالٹنگ علاقے میں آج ایک ایسا افسوسناک واقعہ پیش آیا، جہاں پر سوشل فاریسٹری کارپوریشن علاقے میں لکڑی کے گٹھے پھسلنے کی وجہ سے کمسن بچہ جاں بحق ہو گیا، جبکہ اس کے ساتھ ایک اور بچہ تھا جو کہ شدید طور پر زخمی ہو گیا۔ بتایا جا رہا ہے کہ دونوں بچوں کو شدید زخمی حالت میں ہسپتال منتقل کیا گیا، جہاں ایک بچہ وہیں پر دم توڑ بیٹھا اور دوسرا جو بچہ ہے وہ شدید طور پر زخمی ہو گیا۔ اور کہا جا رہا ہے کہ یہ حادثہ جو ہے اس وقت پیش آیا جب لکڑی کے گٹھے کا ایک ڈھیر جو ہے ان دونوں بچوں کے اوپر آ گیا، جس کے بعد یہ بچے جو ہے اسی لکڑی کے گٹھوں کے ڈھیر کے نیچے آ گئے۔ اور آپ کو بتا دوں کہ ان دونوں کی شناخت جو ہے وہ ارحان، جو کہ 6 سال کا تھا، اور حذیف، جو کہ 10 سال کا تھا، جو اصل میں پہلے تو بوٹ مین کالونی بیمنا میں رہتے تھے اور حال ہی میں یہ شالٹنگ گھاٹ منتقل ہوئے تھے۔ اور فی الحال کے طور پر میں آپ کو بتا دوں کہ دونوں کو فوری طور پر جو ہے JVC hospital منتقل کیا گیا، جہاں ارحان، جس کی عمر لگ بھگ 6 سال کی بتائی جا رہی ہے، وہ جو ہے اس کو مردہ قرار دے دیا گیا، اور جو کہ دوسرا بچہ ہے